بڑٕ دِلچسپ اکھ لیٖچھمٕژ۔ ییٚتہِ چھُ لیوٗکھمُت کہِ میٲنۍ کِنۍ ہسا چھُ یُس تہِ کانٛہہ نوٚو بچہٕ زٮ۪وان چھُ، سُہ نوٚو بچہٕ زیُن چھُ ثبوٗت اَمہِ کتھِ ہُنٛد کہِ خۄدا چھُنہٕ وُنہِ مایوٗس گوٚمُت بنی نوع اِنسٲنیت نِش کینٛہہ۔ مایوٗس آسہِ ہے گوٚمُت، تیٚلہِ کوٚت دی ہے نوٮ۪ن بچن زٮ۪و؟ یہِ ہسا چھُنہٕ وۄنۍ خۄدا مایوٗس، یہِ چھُ پنُن فِکرِ ہُنٛد تقاضہٕ کٔرِتھ وَنان۔ تہٕ گویا یِم زَن اِنسان سُنٛد ذہن چھُ، اچھا، جذبٲتی شخصیت چھِ، اَتھ چھُ وَنان ایمان کہِ غصہٕ چھُ کھسان اِنسانَس، شرارت کھسان، یہِ ہسا چھُ بَڑٕ ضروٗری۔ کیٛازِ؟ اگر اِنسانَس غلط چیٖزَس پٮ۪ٹھ غصہٕ کھسہِ نہٕ، یہِ کَرِ نہٕ اَمہِ کہِ اصلاحٕچ کوٗشِش کینٛہہ۔ کَرٕنۍ چھِ اصلاح۔ اصلاح کَرِ نہٕ تیٖتِس کالَس، ییٖتِس کالَس نہٕ أمِس شدیٖد ناپسنٛدیٖدگی گژھِ أکِس چیٖزَس سۭتۍ۔ یہِ شدیٖد ناپسنٛدیٖدگی گژھِ غصہٕ کِس صوٗرتَس منٛز۔ ییٚلہِ أمِس غصہٕ کھسہِ، تیٚلی کَرِ یہِ اَتھ اصلاح کَرنٕچ کوٗشِش۔ ییٚلہِ کانٛہہ چیٖز خۄش کَرٮ۪س، تیٚلی کَرِ تَتھ بڑاوٕ دِنٕچ کوٗشِش۔ گویا یُس زَن جذبٲتی شخصیت چھِ اِنسان سٕنٛز، یہِ چھِ اَمہِ خٲطرٕ کہِ اَتھ غصہٕ گژھِ کھسُن غلط چیٖزَس وٕچھِتھ۔ بڑاوٕ گژھِ دیُن جان چیٖزس، خۄشگوار چیٖزس۔ اَسہِ چھُ وٲرۍدار دیُتمُت، مےٚ ووٚن یہِ کہِ مرکزی خیال چھُنہٕ اَسہِ کُنُے کینٛہہ۔ لہذا چھُ مےٚ گژھان، یَتھ پٮ۪ٹھ مےٚ غصہٕ کھسان چھُ، سُہ چھُ بیٚیِس خۄش کران۔ یُس بیٚیِس خۄش کران، تَتھ پٮ۪ٹھ ترٛیٚیِمِس غصہٕ کھسان۔ نتیٖجہٕ چھُ گژھان کہِ یُس یہِ نفس، یُس خۄدایَن اوس اَسہِ منٛز طاقت تھوٚومُت، یہِ ہمہ جہت بناونہٕ خٲطرٕ، یہِ یکوت بناونہٕ خٲطرٕ، یکجہتی کرنہٕ بجایہِ چھِنہٕ أسۍ پانہٕ ؤنۍ ٹکراوان۔ ییٚلہِ یہِ ٹکراوان چھُ، اِنسان چھُ پننہِ درجہٕ نِش گٔژھِتھ، کیٛازِ ٹکراونس منٛز چھُ پتہٕ یا روز یا مہٕ روز، یا زین نتہٕ ہار۔ اچھا، وۄنۍ چھُ اِنسان سٕنٛز یہِ حیثیت کہِ اِنسانس ہسا چھُ ذہنی شخصیت، اِنسانس چھِ جسمٲنی شخصیت۔ جسمٲنی شخصیتس مُتعلق چھُ واریاہ پتہٕ میٲنۍ کِنۍ چھِ تِمو ژوٗر کٔرمٕژ امام غزالیس۔ ڈاکٹر پال برنٹن چھُ بوٚڑ اکھ فلاسفر اکھ لیکھن وول یورُک، مگر چھُ 300-400 ؤری برونٛٹھ۔ امام غزالی چھُ تٔمِس برونٛٹھ تقریباً۔ تٔمۍ چھُ ووٚنمُت، یُس زن یِہوٚے کتھ چھےٚ، تٔمۍ چھُ ووٚنمُت اوور سیلف۔ اِنسان سٕنٛدِس وجوٗدس منٛز چھُ وجوٗدس اندر اصل وجوٗد، یتھ أسۍ ونان چھِ نفس یا قلب۔ قرٲنی لفظ چھُ قلب۔ تتھ چھُ ووٚنمُت تٔمۍ اوور سیلف۔ تٔمۍ چھُ ووٚنمُت کہِ اوور سیلف نہ سا اِنسان سُنٛد جسم نہ سا چھُنہٕ سورُے اِنسان کینٛہہ۔ تَتھ منٛز چھِ بڑٕ دِلچسپ کَتھ اَکھ ؤنمٕژ۔ تٔمۍ چھُ ووٚنمُت، أسۍ چھِ دۄہَس، پرٛٮ۪تھ کانٛہہ اَسہِ منٛز دۄہَس ہَتہِ لَٹہِ یہِ وَنان کہِ بہٕ چھُس نہٕ سورُے اِنسان کینٛہہ۔ کیٛاہ؟ مثلاً، ہے، مےٚ ہسا آسہِ سٲرسٕے جسمَس دَگ۔ مےٚ چھِ سٲرسٕے جسمَس دَگ، مےٚ کُس چھُ؟ یہِ جسم کُہُنٛد چھُ یَتھ دَگ چھِ؟ یہِ کُس چھُ یُس یہِ وَنان چھُ مےٚ چھِ جسمَس دَگ؟ میٛٲنۍ عقل نہ سا چھَنہٕ یہِ مانان کینٛہہ۔ یا عقل تہِ چھُس نہٕ بہٕ کینٛہہ۔ عقل تہِ چھُ میون کانٛہہ چیٖز یُس بہٕ چھُس، مےٚ اندر چھُ، عقل چھِ تٔمۍ سٕنٛز تہِ۔ نہ سا میانٮ۪ن جذباتن منٛز گوٚو تلاطم۔ جذبٲتی شخصیت تہِ چھُنہٕ بہٕ کینٛہہ۔ یہِ بہٕ کُس ہیوٗ چھُ؟ تَتھ چھُ وَنان اِمام کہِ بہٕ ہسا چھُس سُہ رَژھ، سُہ رَژھ یُس زَن خۄدایَن پننہِ وجوٗد، ییٚلہِ آدمَس زندگی آیہِ دِنہٕ، یہِ چھُ رَژھنا، یعنی مُختٔلِف موضوع، سرسٔری کَرٕ بہٕ تذکرٕ۔ عٲلمو چھُ ووٚنمُت کہِ ییٚلہِ آدمَس زندگی آیہِ ترٛاونہٕ، تَتھ سۭتۍ پھر ہم نے اس میں اپنی روح پھونک دی۔ قرآن چھُ یہِ، ونفخ سُہ روح پھونکُن سۭتۍ گوٚو خۄدایَن ترٛوو پننہِ وجوٗدٕ منٛز، مٲنۍتو سمندر منٛز اکھ قطرٕ آیَس منٛز۔ اتہِ نس پٔتو یاد، علامہ اقبال شعر چھُ، تو ہے محیط بے قرار، ذرا سی آ، یا مجھے ہم کنار کر یا بے کنار۔ یہِ چھُ امہِ اکہِ قطرٕچ خٲہِش، اکہِ قطرٕچ یُس زن أمِس کشش منٛز تھاوان چھِ، لمنس منٛز تھاوان چھِ پننِس اصلس سۭتۍ۔ یِہوٚے کشش، یِہوٚے لمنُک طاقت، یِہوٚے یُس زن چھُ، یِہوٚے چھُ مذہبُک سورُے مرکزی خیال۔ وۄنۍ اگر زن یہِ صرف أتھۍ کششہِ تامٕے روزِ تہٕ دُنیٲوی کار تھاووس نہٕ کینٛہہ، تیٚلہِ گوٚو نہٕ أمۍ سُنٛد تخلیٖقُک مقصد پوٗرٕ کینٛہہ۔ تخلیٖقُک مقصد گوٚو نہٕ پوٗرٕ کینٛہہ، کیٛازِ تخلیٖقُک مقصد چھُ خۄداے سُنٛد نیا۔ اچھا، گویا یِم زن یِم ژور شخصیت چھِ، اِنسان مُکمل چھُ۔ اچھا، وۄنۍ چھُ پتہٕ وَنان اِمام، یِم ہسا یِم ژور شخصیت، ژور خصلت چھِ، یِم اگر پانہٕ ؤنۍ ہم آہنگ گژھن، گۄڈٕنیتھ گژھن یِم اعتدالس منٛز روزٕنۍ۔ مثلاً عقلہِ ہُنٛد طاقت، ییٚمہِ ساتہٕ یہِ اعتدالس منٛز روزِ، یہِ چھُ بنان صلابت راے، یہِ چھُ بنان دانٲیی، یہِ چھُ بنان عقل مندی، یہِ چھُ بنان حسن تدبیر۔ ییٚمہِ ساتہٕ یہِ افراطس کُن گژھِ، تفریطس کُن گژھِ، تَمہِ ساتہٕ چھُ بنان حیٖلہٕ سٲزی، مکٲری، بہانہٕ بٲزی۔ یَس اِنسانَس نہٕ عقل، یُس نہٕ ذہیٖن آسہِ، سُہ ہیٚکہِ نہٕ حیٖلہٕ ساز ٲسِتھٕے، سُہ ہیٚکہِ نہٕ مُجرِم ٲسِتھٕے۔ مُجرِمَس تہِ چھُ پٮ۪وان پٕلان کَرُن۔ مِلٹری وٲلِس تہٕ ڈاکوَس کیٛاہ فرق چھِ؟ ہتھیار چھُ ہُمِس تہِ یِہوٚے اَتھَس منٛز، ہتھیار چھُ ییٚمِس تہِ یِہوٚے اَتھَس منٛز۔ ہُمۍ سٕنٛز کلیٖد چھِ اَکہِ نۄقطہٕ نظرِ پٮ۪ٹھ وۄتھان، ییٚمہِ سٕنٛز کلیٖد چھِ بیٚکہِ نۄقطہٕ نظرِ پٮ۪ٹھ وۄتھان۔ ہُمۍ سٕنٛدِس اَتھَس منٛز ہتھیار چھُ مُقدس بَنان، ییٚمہِ سٕنٛدِس اَتھَس منٛز ہتھیار چھُ قٲبلِ مذمت بَنان۔ یِم ہسا یِم ژور طاقت چھِ، جسمٲنی شخصیت چھِ، نفسٲنی شخصیت چھِ، جذبٲتی شخصیت چھِ، ذہنی شخصیت چھِ۔ یِم گژھن اکھ پانہٕ اعتدالس منٛز، پرٛٮ۪تھ کانٛہہ طاقت پننِس اعتدالس منٛز روزُن۔ گوٚو نفسٲنی چھُ اِنسان کھیٚیہِ، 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 نہ، اَتھ تہِ چھُ حد۔ کھیوٚن گژھِ تیُتُے، یَتھ کٲشِر پٲٹھۍ چھُ أکۍ انگریز فلاسفرن ووٚنمُت، کھیوٚن ہسا گژھِ زِندٕ روزنہٕ خٲطرٕ، کھٮ۪نہٕ خٲطرٕ گژھِ نہٕ زِندٕ روزُن کینٛہہ۔ یہِ چھُ اعتدال اِنسان سٕنٛدِ اَمہِ شخصیت کہِ اَمہِ حیثیت۔ نفسٲنی شخصیت چھِ، اِنسانَس چھِ شہوٲنی خٲہِش۔ أسۍ چھِ وٕچھان بعض اوقات چھِ بے تحاشا پٲٹھۍ یہِ تفریٖطَس کُن گژھان۔ ییٚتٮ۪نَس یہِ قوبوٗوَس منٛز روزان چھِ، ییٚتٮ۪نَس یہِ معتدل روزان چھِ، تَتِنَس چھُ حُسنِ اخلاق بَنان، تَتِنَس چھُ بَنان یہِ خاندان، تَتِنَس چھُ بَنان سماج، تَتِنَس چھُ بَنان گَرٕ۔ نَتہٕ چھُ یِمَن ساروٕے چیٖزَن لوٚر پار کَرَن وول چیٖز بَنان۔ پَتہٕ وَنان چھِ یِمَن، ییٚمہِ ساتہٕ یِم سٲری ژۄشوَے خصلژٕ، مےٚ چھُ أچھَن پٮ۪وان، ییٚمہِ ساتہٕ یِم ژۄشوَے خصلہٕ پانہٕ اَکھ معتدل روزان، بیٚیہِ پَتہٕ اَکھ أکِس سۭتۍ ہم آہنگ گٔژھِتھ کَران۔ یِم ہم آہنگ گٔژھِتھ یُس یِہُنٛد کُلی اثر چھُ، یہِ ہسا چھُ اِنسان سٕنٛدِس قلب، تَتھ چھُ تِمو ووٚنمُت، قلب اصلہٕ سُہ چھُنہٕ یہِ دِل، یُس خوٗن چھُ سوزان جسمس۔ قلب چھُ تِمو ووٚنمُت، یہِ ہسا چھُ سُہ قلب، یَتھ مُتعلِق اللہ تعالیٰ چھُ وَنان کہِ قیامت کے دن ہٮ۪کن صرف تِم لُکھ میون دیٖدار کٔرِتھ، جو گناہوں سے پاک ایک قلب لے کر آئے۔ یہِ چھُ سُہ قلب، یُس یِم ژور طاقت چھِ، ییٚمہِ ساتہٕ یِم پانہٕ ؤنۍ اعتدالس منٛز روزان، پتہٕ اکھ أکِس سۭتۍ ہم آہنگ گٔژھِتھ عملہِ منٛز یِن۔ یِم ہسا چھِ ہُتھ قلبس، یِمن تِمن شیٖشہٕ، یِم چھِ تتھ مانجن پھشا دِوان۔ سُہ چھُ زیادٕ چمکان۔ یوٗتاہ یوٗتاہ یِم تتھ مانجان چھِ، تیوٗتاہ چھُ زیادٕ چمکان۔ چمکِتھٕے چھُ ہٮ۪کان سُہ پتہٕ خداے تعالیٰ سُنٛد عکس تٔمِس دورٕ۔ گویا یہِ ووٚن مےٚ، یہِ پہلو ووٚن مےٚ محض اس لیے کہِ أسۍ کرو تفہیٖم کہِ اِنسان سٕنٛز حیثیت، کُلی اِنسان کیٛاہ چھُ؟ اِنسان چھُنہٕ عقلٕے یوت، اِنسان چھُنہٕ یہِ۔ وۄنۍ چھُ أمِس اِنسان سٕنٛز رہبری خٲطرٕ سیلبس سوزُن۔ لٲزمن نہ ہیٚکہِ یہِ صرف عقلہِ مُتعلق، یہِ عقلٕے یٲژ ؤنِتھ کینٛہہ، نہ ہیٚکہِ یہِ جذباتٕے یٲتۍ ؤنِتھ، نہ ہیٚکہِ یہِ معاشیاتٕے یوت ؤنِتھ۔ أمِس چھُ اِنسان بحیثیت مجموعی کُلہُم اِنسان، یُس زَن یِمَن ترٛٮ۪ن ژۄن خصلتَن ہُنٛد مجموعہ چھُ، أمِس چھُ یہِ کُلہُم اِنسان ایڈریس کَرُن۔ أمۍ سٕنٛز رہنُمٲیی ہٕنٛدِ خٲطرٕ چھِ أمِس کَتھ وَنٕنۍ۔ ڈاکٹر محمود احمد غازی چھُ واریاہ بوٚڑ سکالر اکھ سانہِ وقتُک۔ تِمو چھُ واریاہ کِتابہٕ لیچھمَژٕ۔ تِمو چھُ مہاذرات قرآنی، تِمو چھُ مہاذرات حدیث، مہاذرات شریعت، مہاذرات فقہ، اکھ سیریز اکھ لیچھمٕژ۔ تِمو چھُ قرآنِ مجیدس پٮ۪ٹھ کتھ کران کران ووٚنمُت کہِ گۄڈٕنیتھ چھُ مثلاً اکھ، یعنی اکھ کتھا اکھ یُس زن میانہِ خٲطرٕ نٔو ٲس، سُہ یہِ کہِ قرآنس کیازِ چھُ قرآنٕے ناو، بیٚیہِ کیازِ چھُس نہٕ ناو؟ تِمو چھُ پتہٕ تتھ عربی صرف و نحو واریاہ زیوٗٹھ بحث کٔرِتھ ووٚنمُت کہِ قرآن ہسا گوٚو، ونو، تِژھِ کِتابہِ، تِتھِس چیٖزس یُس مُسلسل پرٛٮ۪تھ وقتہٕ، پرٛٮ۪تھ ٹایمہٕ پرنہٕ یی، مُسلسل یی پرنہٕ۔ پتہٕ چھُ تِم پانے سوال کوٚرمُت پانس کہِ مُسلسل أسۍ ونو قرآن ہسا چھُ سُہ کِتاب یُس مُسلسل یِوان چھِ پرنہٕ، تہٕ کتہِ چھِ یِوان مُسلسل پرنہٕ؟ صُبحس پٔر، دِگرس پٔر، پیشنس پٔر، پتہٕ کر چھِ یِوان پرنہٕ؟ تتھ چھُ تٔمۍ جغرافیس مدد دیُتمُت۔ تِمو چھُ بڑٕ زبردست ریسرچ کٔرِتھ جغرافیہ، یہِ چھُ 1914 منٛز یہِ کِتاب چھپیمٕژ۔ یہِ چھُ، یِم زن اتھ منٛز اعداد و شمار، تِم چھِ 1914، مُمکِن تَمہِ پتہٕ ما آسہِ تبدیٖلی گٔمٕژ۔ تِمو چھُ ووٚنمُت کہِ دُنیاہُک نقشہٕ رٔٹِو سا برونٛٹھ کَنہِ۔ پتہٕ ییٚتہِ پٮ۪ٹھٕ مشرق، ییٚتہِ پٮ۪ٹھ آفتاب طلوع چھُ گژھان زٔمیٖنَس پٮ۪ٹھ، یُس زَن مشرقُک انتہا چھُ، اَکھ مُلک، تَتھ چھِ فِجی، فِجی چھِ وَنان، تۄہہِ بوٗزمُت آسہِ۔ تٔمۍ چھُ ووٚنمُت کہِ زٔمیٖنَس پٮ۪ٹھ ہسا چھُ آفتاب گۄڈٕنیتھ فِجی پٮ۪ٹھ طلوع گژھان۔ گۄڈٕنیتھ چھُ فِجی پٮ۪ٹھ طلوع گژھان۔ فِجی منٛز چھِ 1 لَچھ مُسلمان بسان۔ تِم چھِ مسجدن منٛز نٮ۪ماز پران۔ تِم چھِ اللہ اکبر پران، تِم چھِ نٮ۪ماز پران، تِم چھِ قرآن پران۔ یُتھُے فِجی منٛز صُبحٕچہِ نٮ۪مازِ ہُنٛد وقت ختم گژھان چھُ، تیُتھُے چھُ آسٹریلیاہَس منٛز شروٗع گژھان۔ گویا اگر 1 بجہِ ہُتہِ گوٚو، 5 منٹ لٔگۍ نٮ۪ماز پرنس، 1 بجے 5 منٹ چھُ آسٹریلیاہَس منٛز شروٗع گژھان، اَتہِ چھُ وۄتھان اذان، اللہ اکبر۔ آسٹریلیاہَس منٛز یُتھُے یہِ مۄکلان چھُ وقت نٮ۪مازِ ہُنٛد، نٮ۪مازِ ہُنٛد وقت چھُ انڈونیشیاہَس منٛز شروٗع گژھان۔ یُتھُے انڈونیشیاہَس منٛز مۄکلان چھُ، ملیشیاہَس منٛز چھُ شروٗع گژھان۔ یعنی یُس زَن زنجیٖر چھِ تذکیٖر خۄداے تعالیٰ سٕنٛدِ، یعنی بجرٕچ کَتھ، اللہ اکبر کرنٕچ، قرآن پرنٕچ، یہِ زنجیٖر چھَنہٕ ژھٮ۪نان کینٛہہ۔ فِجی پٮ۪ٹھ چھُ شروٗع گژھان، پتہٕ گوٚو آسٹریلیا، تَتہِ پٮ۪ٹھ آو انڈونیشیا، پتہٕ پتہٕ گوٚو ملیشیا۔ ملیشیا چھِ یُتھُے مۄکلان یِوان، تیُتھُے چھُ بنگلہ دیش شروٗع گژھان۔ بنگلہ دیش چھُ مۄکلان، گژھان چھُ ہندوستانس منٛز شروٗع، اتہِ پٮ۪ٹھ چھُ پٲکِستان، تتہِ پٮ۪ٹھ چھُ مصرس منٛز گژھان۔ اچھا، وۄنۍ کیٛاہ چھِ دِلچسپ کتھ؟ تٔمۍ چھُ حساب کٔرِتھ ووٚنمُت کہِ ییٚمہِ ساتہٕ ہسا أسۍ بنگلہ دیشس منٛز ییٚمہِ ساتہٕ صُبحٕچ نماز پران چھِ، تَمہِ ساتہٕ چھِ آسان تِم پیشن پران، فجی ہٕنٛدۍ۔ ییٚمہِ ساتہٕ مصرس منٛز صُبحٕچ نماز پران چھِ، تَمہِ ساتہٕ چھِ تِم دِگر نماز آسان پران۔ ییٚلہِ مصرٕ پتہٕ الجزائر وغیرہ برونٛہہ کُن پکان چھُ، یوٗتاہ یوٗتاہ گویا یِتھ کٔنۍ آفتاب چھُ پکان، یِتھ کٔنۍ چھِ گٔر پکان، یِتھ کٔنۍ چھُ نمازِ ہُنٛد وقت پکان۔ یہِ چھُ دۄہ راتھ کٮ۪ن سارنٕے 24 گھنٹن منٛز نمازِ ہُنٛد وقت برقرار تھاوان۔ گویا دۄہ تہٕ راتُک کانٛہہ حصہٕ چھُنہٕ۔ مُسلمان چھِ سٲرسٕے رویہِ زٔمیٖنَس منٛز۔ کانٛہہ حصہٕ چھُنہٕ ییٚمہِ ساتہٕ نہٕ دُنیہکِس کُنہِ کُنہِ حصس منٛز خۄداے سُنٛد تکبیٖر تہٕ تذکیٖر یِوان چھُ وننہٕ۔ اچھا، یہِ چھُ تٔمۍ ووٚنمُت، مطلب، قرآنِ مجیدس پٮ۪ٹھ کتھ کران کران کہِ قرآنِ مجیدس کیٛازِ چھُ قرآن ونان، یہِ ہسا چھُ مسلسل پرنہٕ یِنہٕ واجیٚنۍ کِتاب۔ دوٚیِم چیٖز چھُ فرقان۔ تِمو چھُ واریاہ ووٚنمُت قرآنِ مجیدُک حوالہٕ دِتھ، الکتاب تہِ چھُ آمُت وننہٕ، النور تہِ چھُ آمُت وننہٕ، الفرقان، پرٛٮ۪تھ کُنہِ لفظٕچ۔ تَتنَس کَرٕ بہٕ اَکہِ اَکیُک تذکرٕ کَرٕ بہٕ ضروٗری۔ تِمو چھُ الکتاب چھُ تِمو کوٚرمُت ڈِفاین، کیٛازِ چھِ وَنان الکتاب، کیٛازِ؟ تَتھ چھُ تِمو ووٚنمُت کہِ یِم تہِ الہٲمی کِتاب چھِ، تِمَن سارنٕے نسبت چھُ الکتاب۔ یِم سارنٕے چھِ الکتاب۔ الکتاب ؤنِتھ چھُ یہِ کِتاب تِمَن سارنٕے کِتابَن ہُنٛد ٲخری ایڈِشن۔ یعنی راتھ یُس ایڈِشن اوس پٔتمہِ ؤریُک، آز کرو أسۍ تَمیُک بیٛاکھ ایڈِشن، تَتھ کرو تصحیح۔ دردِ پوٗرۍ صٲبن لیٚچھ کِتاب، نَوِ ؤری نَوٮ۪ن حالاتن منٛز باسیٚمس نہٕ ییٚتنَس مےٚ ترمیٖم کرٕنۍ، یِم کرن تَتھ تصحیح۔ یُس پرٛانہِ کِتابہِ منٛز کَتھ تَمہِ وقتہٕ ٲس باسان ضروٗری، سُہ چھَنہٕ أزکِس زمانَس منٛز ضروٗری کینٛہہ، سُہ تھاوَن نہٕ یِم تَتھ کِتابہِ منٛز۔ یِہوٚے چھُ وجہ، یِمو چھُ اَکھ پَنُن ڈایلاگ لیوٗکھمُت، أکۍ سکالرَن چھُ لیوٗکھمُت ڈایلاگ، مےٚ ہسا ووٚن پادٕ أکۍ، سُے پادٕ أکۍ۔ دوٚپُن، یُس یہِ پیغمبر صٲب تُہُنٛد چھُ، صلی اللہ علیہ وسلم، قرآنِ مجیٖد نسا چھُنہٕ نٲزِل وٲزِل أمِس گوٚمُت کینٛہہ۔ البتہ أمۍ چھِ ٲسمٕژ اِنجیٖل پٔرمٕژ، بایبل۔ أمۍ چھِ سُے لیٚچھمٕژ أڑہن، أڑہن چھَس ترٛٲومٕژ۔ اَتھ کِتھ کٔنۍ چھِو تُہۍ وَنان قرآن؟ یہِ کیٛاہ؟ أمۍ چھُ ووٚنمُت، مےٚ ہسا پرُژھ تٔمِس، ہے، مےٚ وَن تہٕ، اگر تٔمِس لیکھنُے اوس، یُس أمۍ لیٚچھِن، سُہ لیٚچھِن، یُس ترٛووُن، سُہ کیٛازِ ترٛووُن؟ دٔلیٖل کیٛاہ سوٚر؟ پَتہٕ ہسا ووٚن مےٚ تٔمِس کہِ یِتھ کٔنۍ سونٛچ تہٕ ژٕ، پادرَس، یِتھ کٔنۍ سونٛچ تہٕ ژٕ، کہِ یہِ ما چھُ یِتھ کٔنۍ کہِ ہُہ کِتاب اوس اَکھ ایڈِشن اَمی کِتابہِ، کلام اللہ چھُ سورُے۔ یہِ اوس اَمی کِتابہِ ہُنٛد ایڈِشن۔ پَتہٕ ییٚمہِ ساتہٕ سُہ کِتاب تَتھ منٛز تصریح گٔے، مثلاً وٕنکیٚنَس چھِ ژور اِنجیٖلہٕ، وٕنکیٚنَس چھِ ژور اِنجیٖلہٕ، یِمو منٛز یُس ساروی کھۄتہٕ تازٕ چھِ، سُہ چھُ حضرت عیٖسیٰ ہَس پَتہٕ 200 ؤہرِ، لوٗکاس۔ سُہ چھُ حضرت عیٖسیٰ ہَس پَتہٕ 200 ؤہرِ آمُت لیکھنہٕ۔ ژورَن اِنجیٖلَن منٛز چوٗنٛکہِ تحریٖف گٔے تَتھ منٛز، یہِ گوٚو، لہذا چھُ تٔمۍ چھُ واریاہ اَتھ منٛز ذیلی کَتھٕ ؤنۍمَژ کہِ یہِ ہسا اوس قرآنِ مجیٖد، اَکھ اوس یہِ کہِ حتمی ہدایت، بیٚیہِ اوس لٲزمہ بنیومُت یہِ۔ تِکیٛازِ یُس زَن ہدایت ٲس خۄداے تعالیٰ سٕنٛز، سُہ ہدایت تعالیٰ ہَس کُنہِ جایہِ، مثلاً زبوٗر چھِ۔ وٕچھمٕژٕے چھَنہٕ کٲنٛسہِ، أسۍ چھِ صرف پَران، تذکرٕ پَران۔ زبوٗر کَتھ شکلہِ منٛز ٲس؟ مےٚ پیوٚو اَکہِ دۄہ ذہنَس منٛز خیال، اَہَن، یہِ کِتھ کٔنۍ ٲس لیٚکھِتھ؟ نہ اوس قلم، نہ اوس کاکُد، نہ ٲس یہِ ہسا یہِ لیٚکھِتھ کِتھ کٔنۍ آیہِ؟ پَتہٕ کوٚر مےٚ کَتہِ تام، ییٚلہِ زبوٗر ٲس أکِس جایہِ پٮ۪ٹھ بیٚیِس جایہِ یِوان نِنہٕ، سۄ ہسا ٲس ییٖتٮ۪ن ریڑٮ۪ن منٛز یا ییٖتٮ۪ن، یعنی ٹریکٹرن منٛز أزکہِ زمانہٕ حساب یِوان نِنہٕ۔ بہٕ ووتُس اَتھ نتیٖجَس پٮ۪ٹھ کہِ شاید چھِ کَنٮ۪ن پٮ۪ٹھ ٲسمٕژ، کیٛازِ ابتدٲیی یُس زَن اِنسانَن ابتدٲیی تحریٖر لیٚچھمٕژ، ڈاکومٮ۪نٛٹ، سُہ چھُ کٔنۍ؟ خۄداے۔ حضرت موسیٰ ہَس اوس تختی، کوہِ طور، تِمَن گوٚو ہدایت تختیَن، لیکھِتھ لِکھایہِ تختیَن۔ اچھا۔ پَتہٕ چھُ وۄنۍ یِہوٚے قرآنِ مجیٖد چھُ، ییٚمِس اِنسانَس یُس اَسہِ کوٚر کہِ اِنسان چھُ کیٛاہ اَصلَس منٛز، کٔژ خصلَت چھِ۔ أمۍ سٕنٛز یِم سارے خصلَت نظرِ تَل تھٲوِتھ چھُ کُلہُم اِنسان نظرِ تَل رٔٹِتھ أمۍ سٕنٛدِ خٲطرٕ ہدایت نامہٕ بَنان۔ اَتھ منٛز آسہِ لٲزمَن فلسفَس پٮ۪ٹھ تہِ کَتھ، دُنیا کِتھ کٔنۍ بَنیو، اَتھ پٮ۪ٹھ تہِ چھِ کَتھ۔ مگر فلسفٕچ کِتاب چھَنہٕ کینٛہہ۔ اَتھ منٛز چھُ لٲزمَن خاندٲنی گَرٕ بَساونَس پٮ۪ٹھ کَتھ، خاندان بَناونَس پٮ۪ٹھ، رِشتہٕ نِباونَس پٮ۪ٹھ کَتھ، ہمسایگی نِباونَس پٮ۪ٹھ کَتھ۔ مگر سمٲجی علمَن ہٕنٛز کِتاب چھَنہٕ کینٛہہ۔ اَتھ منٛز چھِ لٲزمَن اقتصادَس پٮ۪ٹھ تہِ کَتھ، کمٲے کِتھ کٔنۍ کٔرِو، دولت کِتھ کٔنۍ بَنٲیِو، دولت کِتھ کٔنۍ ہیٚکِو دولت بَناونہٕ خٲطرٕ استعمال کٔرِتھ، تَتھ کَم حدوٗد و قیوٗد چھِ، سُہ تہِ چھِ کَتھ کٔرِتھ، مگر اقتصادیاتٕچ کِتاب چھَنہٕ کینٛہہ۔ اَتھ منٛز چھُ علاج معالجٕچ کَتھ کٔرِتھ، مگر ڈاکٹر ہٕنٛز کِتاب چھَنہٕ کینٛہہ۔ یہِ ہیٚکہِ ہے نہٕ یِمو منٛزٕ کانٛہہ کِتاب ٲسِتھٕے۔ کیٛازِ فلسفہٕ کَرِ ایڈریس عقلی، معاشیات کَرِ ایڈریس اِنسان سٕنٛدِس، اقتصادیات کَرِ اقتصٲدی ایکٹیویٹی، سمٲجی علوٗمَن کَرِ معاشیات۔ ییٚلہِ کہِ زَن اِنسان چھُ یِمَن ساروِیَن ہُنٛد مجموعہ۔ أمِس چھِ معاشی خٲہِش تہِ، أمِس چھِ معاشرتی خٲہِش تہِ، أمِس چھِ اِنسٲنی خٲہِش تہِ، أمِس چھِ ذہنی ضروٗریت تہِ۔ یِم سٲری چیٖز ہم آہنگ کٔرِتھ، یِکوَٹہٕ اکھ وجوٗد رٔٹِتھ چھُ پتہٕ ہدایت نامہٕ دیُن۔ اتھ منٛز یی لٲزمن یِمن سارنٕے ہُنٛد تذکرٕ، مگر سُہ چھُ ثانوی۔ نفسِ مضموٗن چھُ اِنسان کہِ ژٕ کِتھ کٔنۍ گُزارکھ زندگی، یُس زن ہدایتِ زندگی آسہِ، تِکیازِ ژےٚ چھے میٲنۍ عیادت کرٕنۍ۔ اور ییٚلہِ ژٕ ییٚمہِ دُنیاہٕچ زندگی مۄکلاوکھ، پتہٕ بیٚیِس کوٚت چھُے ژےٚ گژھُن، تَتہِ خٲطرٕ کیٛاہ مِلہِ ژےٚ، تَتہِ خٲطرٕ کِتھ کٔنۍ روزکھ؟ اوٚتَتھ وٲتِتھ چھُ بیٛاکھ سوال، أسۍ پھِرو پانَس کُن رۄخ۔ یہِ چھُ ییٖتِس کالَس کِتابَن، علمَن منٛز باقٕے چیٖز۔ اِنسٲنی زِندگی ہُنٛد پرٛٮ۪تھ کانٛہہ پہلو ییٖتِس کالَس نہٕ ہم آہنگ آسہِ، تیٖتِس کالَس چھُ نامُمکِن کہِ یہِ گژھِ نتیٖجہٕ خیز، اَتھ نیرِ نتیٖجہٕ، یہِ چھُ ہم بنان۔ مولانا مودودی چھِ بڑٕ زبردست مثال زندگی جایہِ۔ تِمو چھُ ووٚنمُت، یہِ ہسا چھُ کلاک لٔگِتھ، گٔر چھِ۔ اتھ گرِ منٛز چھِ درجن واد اوزار لٔگِتھ۔ یِم سٲری اوزار چھِ پنہٕ پننہِ جایہِ، پنہٕ پننِس وقتس پٮ۪ٹھ پنہٕ پنٕنۍ مُقرر کٲم کران۔ پتہٕ چھِ یِم اکھ أکِس سۭتۍ رٔلِتھ پنہٕ پنٕنۍ کٲم اکھ أکِس سۭتۍ رلٲوِتھ کران۔ امیُک نتیٖجہٕ چھُ ظٲہِر گژھان، سٕژنہِ گرِ ہٕنٛز چھِ پکان۔ اگر نہٕ أسۍ اتھ گرِ اکھ لۄکُٹ پُرزٕ نٮ۪بر کڑو، پتہٕ ترٛاوو اتھ منٛز وۄپر پُرزٕ اکھ، گٔر پکہِ نہٕ کینٛہہ۔ حالانکہِ باقٕے سٲری پُرزٕ چھِ اتھ منٛز، مگر اکھ وۄپر پُرزٕ پیوٚو اتھ منٛز، گٔر گٔے بِہِتھ، سٕژنہِ چھنہٕ پکانٕے کینٛہہ۔ یہِ چھُ انفرٲدی انسان سٕنٛز زندگی ہُنٛد، کُلہُم زندگی ہُنٛد نقشہٕ تہٕ انسان سٕنٛزِ اجتمٲعی زندگی سمٲجی سطحس پٮ۪ٹھ تہِ نقشہٕ۔ وٕنکیٚنس چھُ أسۍ کتھ کران کہِ تَلہٕ سا قرآنِ مجیٖد کیٛاہ چھُ انسان سٕنٛدِ خٲطرٕ، ییٚمہِ دورٕ خٲطرٕ۔ دور چھُ انسان ہُنٛد اجتماع، انسان سٕنٛدِ انسٲنی زندگی ہٕنٛدِ سفرٕکۍ مُختٔلِف دور۔ ییٚمہِ ساتہٕ لفظِ دور أسۍ وَنان، اَتھ ہٮ۪کو واریاہ أسۍ یہِ ہیٚجہِ کٔڑِتھ۔ اکھ گوٚو انسان سٕنٛزِ زندگی ہٕنٛدِ ذہنی دور، انسان سُنٛد ذہن کتٮ۪ن اوس، پتہٕ کیٛاہ کیٛاہ دریافت کٔرۍ تٔمۍ، تٔمۍ کیٛاہ کیٛاہ ایجادات کٔرۍ، تَمیُک اثر کیٛاہ پیوٚو تٔمِس پٮ۪ٹھ۔ مثلاً چھاپ خانہٕ اوس نہٕ اَکہِ ساتہٕ، کِتاب ٲس بنٕنۍ نامُمکِن، لُکھ ٲسۍ شیٚچھِ پٮ۪ٹھ بوزان۔ یعنی قرآنِ مجیٖد ٲسۍ یاد تھاوان، اس لیے کہِ یہِ گوٚژھ نہٕ پیوٚن اَمہِ منٛز کانٛہہ حصہٕ۔ ٲسۍ نا حافظ کران، سُہ اوس لٲزم، تِکیٛازِ کلامِ الہی محفوٗظ تھاونٕچ ٲس سُہ وٲحد وَتھ۔ وٕنکیٚنَس چھُ کِتاب، وٕنکیٚنَس چھُ کمپیوٗٹر، وٕنکیٚنَس چھُنہٕ مُمکِنٕے۔ اگر کانٛہہ ییٚژھِ تہِ وٕنکیٚنَس قرآنِ مجیٖدَس منٛز اکھ حرف ڈالہٕ بہٕ، یہِ گژھِ دُنیاہکٮ۪ن سارنٕے کمپیوٗٹرن پٮ۪ٹھ، یہِ ہسا چھُ غلط، یہِ کھسہِ سکریٖنَس پٮ۪ٹھ۔ کیٛازِ قرآنِ مجیٖد کٮ۪ن حرفن ہُنٛد تعداد، علامہ جلال الدین سیوطین چھُ پننہِ وقتہٕ حرف گٔنٛزرٲومٕتۍ 33 لچھ حرف ہسا چھِ۔ 77 ساس آیت چھِ۔ یہِ چھُ وٕنکیٚنَس رِفاین گوٚمُت تیوٗت کہِ وٕنکیٚنَس چھُ اگر زَن قرآنِ مجیٖدَس منٛز کُنہِ لفظَس منٛز کانٛہہ حرف نٮ۪بر کَڑو، پَتہٕ تَمہِ کُے ہم معنی حرف ترٛاوو یا یَتھ آواز آسہِ تِژھٕے ہِش گژھان، ہُہ کمپیوٗٹر چھُ ہاوان کہِ وۄپَر حرف ہسا آو۔ یہِ چھُ وٕنکیٚنَس پوزِشن۔ لہذا چھُنہٕ وٕنکیٚنَس أزکِس زمانَس منٛز، یہِ چھُ ییٚمہِ ساتہٕ أسۍ دورَن ہٕنٛز کَتھ کَرو۔ اَکھ دور اوس ہُہ، بیٛاکھ دور چھُ یہِ۔ یِم چھِ اِنسٲنی زِندگی ہٕنٛدۍ دور۔ أسۍ چھِ یَتھ دورَس منٛز۔ اَکھ دور اوس یہِ کہِ لَڑٲے ٲس کٔنۍ لاگہِ، ژھیرِ ٲسۍ لایان دُشمَن اَکھ أکِس۔ تلوار ہتھ ٲسۍ نیران، مُلک ٲسۍ فتح کران۔ آز چھُنہٕ تلوار تہِ ژھیٖر تہٕ کٔنۍ چھِ صرف أسی یٲتۍ استعمال کران۔ بیٚیہِ چھُنہٕ دُنیاہَس منٛز شاید وۄنۍ بیٚیہِ کانٛہہ کران۔ تلوار تہٕ نیزٕ بٲزی نیرِ ہا، تٔمِس وَنان چور چھُ۔ آز چھُ بٹنن پٮ۪ٹھ جنگ یِوان لڑنہٕ۔ آز چھُ أکِس جایہِ بِہِتھ نفرا اکھ کُنہِ گۄپھِ منٛز، کُٹھِس منٛز بِہِتھ، سُہ بٹن دباوان، بم چھُ پٮ۪وان کُنہِ گرِ۔ آز چھُ مثلاً چیٖن، چیٖنن چھُ وٕنکیٚنس وۄنۍ نقلی زوٗن بنٲومٕژ۔ نقلی زوٗن بنٲوِتھ کٔر تِمو حساب لٲگِتھ، اَسہِ کٔر ییٖژ بجلی بچت۔ یعنی زوٗن بنووُکھ تِمو بٔڑ بارٕ بجلی بچا، تَتھ تھٲیِکھ تِتھۍ انتظام یُس نہٕ یہِ ژھٮ۪تَے گژھِ راتھ دیُن۔ تہٕ ییٖژ بجلی بچت سۭتۍ گٔے اَسہِ بچت۔ یہِ چھُ أزیُک دور۔ اکھ دور اوس سُہ، ییٚمہِ ساتہٕ زن مُسلمانس ٲسۍ نہٕ تیٖتِس کالس کِہیٖنۍ وَنان، ییٖتِس کالس سُہ دِلہٕ مٔنٛزۍ صلی اللہ الا اللہ الحمدللہ دِلہٕ مٔنٛزۍ اوس وَنان۔ آز چھُ وۄنۍ دِلہٕ مٔنٛزۍ وننس تہِ پابنٛدی، یہِ چھُ دور۔ آز چھُ یہِ دور، مثلاً چیٖنس منٛز چھُ یغور مُسلمانن ہٕنٛز اکھ راج۔ تِم چھِ تقریباً 2-2.5 کرور لوٗکھ۔ تِم چھِ، کیٛاہ وَنان چھِ اَتھ، یُس نہٕ مشرقی تُرکِستان ٲسۍ تَتھ وَنان، آز چھِ وَنان تَتھ سِنکیانگ۔ اچھا، تِمو چھُ، تَتہِ چھِ چوٗنٛکہِ مُسلمان اکثریت، چیٖنَن کوٚر فٲصلہٕ کہِ أسۍ تہِ کَرو جماعت بَناوُن۔ گۄڈٕ اوس کمیونزم اشتراکی نظریہ۔ تِمو کوٚر نظریہ تہِ وۄنۍ ڈسپلیس، نظریہ ڈول تِمو، تِمو أنۍ تَتھ جایہِ جماعت۔ کمیونسٹ پارٹی ہسا چھُ سون خدا تہٕ پیغمبر نعوذ باللہ پرٛٮ۪تھ کانٛہہ یِہوٚے۔ یُس سُہ اَتھ سۭتۍ وابستگی تھاوِ، سُہ واتہِ نہٕ اَسہِ نِش، سُہ چھُنہٕ چیٖنی، سُہ ژھٕنن ختم کٔرِتھ۔ اتھ وابستگی نہ تھاونس منٛز چھُ ساروی کھۄتہٕ بوٚڑ دُکھ مُسلمانن۔ کیازِ مُسلمانس چھُ اکھ چیٖز کہِ أمِس چھِ پتہ کہِ یتھ حدس تام بہٕ پکہٕ، بہٕ بنہٕ گُناہ گار مُسلمان، بگڑا ہوا مُسلمان، غلط کار مُسلمان، مگر مُسلمان روزٕ۔ بالآخر نیرِ کانٛہہ نہ کانٛہہ سُفٲرِش وُفٲرِش کُنہِ جایہِ تہٕ تَرٕ بہٕ۔ مگر اگر مےٚ ییٚمہِ رٕکھِ یَپور کوٚر، سُہ گوٚو توحیٖد، رسالت، یہِ گوٚو مےٚ آخرت۔ بُنیٲدۍ یِمے ترٛےٚ، پتہٕ گٔے کِتاب، پتہٕ گٔے باقٕے چیٖز۔ اگر مےٚ اَتٮ۪نَس کینٛہہ کوٚر تہٕ بہٕ درٛاس اِسلام کہِ دٲیرٕ منٛز۔ اچھا، اِسلامَس چھِ پَنٕنۍ زبردست خصلت اکھ۔ اِسلام چھُ تقاضہٕ کران پرٛٮ۪تھ کٲنٛسہِ مانَن وٲلِس نِش، مےٚ پتہٕ پتہٕ پَکھ۔ یہِ چھُنہٕ پانہٕ کٲنٛسہِ پتہٕ پتہٕ پَکان۔ اگر یہِ پتہٕ پتہٕ لاگہِ پَکُن، أکِس دۄہَس منٛز گژھن أکِس اِسلامَس 1000 اِسلام کرٕنۍ۔ چوٗنٛکہِ وحدت الہی، ختم نبوت، تہٕ وحدت عمل، وحدت فکر، یہِ چھُ سورُے اَمہِ منٛز یِوان۔ اگر وحدت فکر چھَنہٕ کینٛہہ، وحدت عمل ہیٚکہِ نہٕ ٲسِتھ کینٛہہ۔ یہِ أسۍ وٕنکیٚنَس پنٛنِس سماجَس منٛز وٕچھان چھِ، أسۍ کیٛازِ چھِ پھلہِ پھلہِ گٔمٕتۍ؟ گرس منٛز چھُ تیٚلہِ ٲسۍ آسان رٮ۪وایتی نیاے ٲسۍ آسان، ہشن تہٕ نۄشن ہٕنٛدۍ نیاے۔ آز چھِنہٕ وۄنۍ تِم اَتھی یِوان۔ آز چھُنہٕ مول زانہِ نیٚچوِس، نیٚچوٗ زانہِ مٲلِس، بوے زانہِ بیٚنہِ، آز چھُنہٕ کانٛہہ کٲنٛسہِ۔ رِشتن ہٕنٛز اعتبٲریت چھِ ختم۔ ییٚتنَس رِشتن ہُنٛد اعتبار مۄکلہِ، تَتہِ چھِ أسۍ پَتہٕ واریاہ کَتھٕ وَنان، أسۍ سا کھسو ہِمالیہ پہاڑس، تَتہِ سا کَرو چاند تارا والا جھنڈا۔ کَپٲرۍ کِنۍ؟ کَپٲرۍ کِنۍ؟ ٹی بی یُک آسہِ مٔریٖض، أمِس آسہِ دِکھ، تَتہِ دِکھ آسہِ أمِس۔ یہِ دَپہِ، بہٕ ہسا کھسہٕ ہِمالیہ پہاڑس، یہِ کُس مانہِ؟ کوٗشِش کَرِ زٕ ترٛےٚ قدم پَکہِ پیٚیہِ۔ ہِمالیہ پہاڑس کھسنہٕ خٲطرٕ چھُ بَڑٕ لٲزمی گۄڈٕ یہِ کہِ گۄڈٕ گژھِ یہِ سٹیمنا گژھِ تیار آسُن۔ یا چھُ علامہ اقبالُن چھُ با نشۂ درویشی، نا، اَتھ پٮ۪ٹھ یُس زَن آز أسۍ بٔڑۍ بٔڑۍ لفظ چھِ وَنان، ہُتنَس ٹھَس گوٚو یہِ، ییٚتنَس کَرو یہِ، اَلہِ کَرو ترٛےٚ، وانٛگنَس کَرو شےٚ۔ تٔمۍ چھُ ووٚنمُت کہِ با نشۂ درویشی با ساز دمادم زن، چون پختہ شوی خود را بر سلطنت جم زن۔ مگر گۄڈٕ پختہ شوی۔ گفتا کہ جہان من آیا بہ تو می‌سازد، گفتم کہ نمی‌سازد، گفتا کہ برہم زن۔ اگر میون دُنیا ژےٚ پننہِ کامہِ ہُنٛد چھُے نہٕ باسان کینٛہہ، لۄڈ پار ژھُنُس کٔرِتھ۔ مگر کر؟ ییٚلہِ ژٕ پۄختہٕ آسکھ گوٚمُت، ییٚلہِ ژٕ یہِ ہٮ۪ککھ سمجھِتھ کہِ یہِ چھا میانہِ کامہِ ہُنٛد کِنہٕ چھُنہٕ میانہِ کامہِ ہُنٛد۔ وٕنکیٚنَس ییٖتِس کالَس ژےٚ أچھَن وُنل چھے، ییٖتِس کالَس ژےٚ فہم، ییٖتِس کالَس ژےٚ عبُر چھُے دٮ۪ماغَس، تیٖتِس کالَس چھُنہٕ یہِ قدم چانہِ خٲطرٕ کینٛہہ۔ کیٛازِ ژٕ ژھٕنکھ أدرِ سۭتۍ ہوٚکھ تہِ اِروِنایہِ کٔرِتھ۔ لہذا چھُ پرٛٮ۪تھ کٲنٛسہِ، یہِ چھُ دُنیاہُک قٲیدٕ۔ دُنیاہُک قٲیدٕ چھُ، أسۍ گژھو کٲنٛسہِ ڈاکٹرس نِش علاج کرنہِ، ییٖتِس کالس نہٕ اَسہِ پتہ آسہِ کہِ یہِ چھُ ڈاکٹر۔ بیٚیہِ پرٛژھو دۄن منظوٗر صٲبس، یعنی یِمن پرٛژھو یہِ حظ، یہِ کیٛاہ حظ چھا، تۄہہِ چھُوا گٔمٕتۍ؟ اگر أسۍ معموٗلی أکِس معاملس منٛز موٗجوٗب چھُ علاج کرُن، اَتہِ نَس ژھانٛڈو گۄڈٕ، نہ سا یہِ چھا اَتھ لایق کینٛہہ، أمِس چھا یہِ صلٲحیت، یہِ قٲبلیت چھا أمۍ حٲصِل کران۔ یِم زَن بٔڑۍ بٔڑۍ معاملات چھِ اجتمٲعی، سمٲجی زندگی ہٕنٛدۍ، تَتہِ نَس کُن چھِ أسۍ یہِ چیٖز وٕچھان؟ أسۍ چھِنہٕ بَچہٕ ترٛاوان سکوٗل، یہِ چھُ انگریزی سکوٗل۔ انگریزی سکوٗلَس منٛز چھِ أمِس وَنان، حضرت عیسیٰ اوس خۄدایَس نیٚچوٗ۔ گَرِ چھُس مولوی صٲب تہٕ مول وَنان، نہ سا حضرت عیسیٰ اوس خۄدا صٲبُن بنٛدٕ تہٕ پیغمبر۔ أمِس چھُ وۄتھان انتشار دٮ۪ماغَس منٛز۔ اَکھ وقتا چھُ واتان، ییٚلہِ أمِس نِش چھُ روزان، یہِ چھُ روزنَس سۭتۍ سرکھ کران، یہِ چھُ بنٛدٕ آسنَس سۭتۍ سرکھ کران۔ یہِ چھُ ترٛیٚیِم کانٛہہ وقتا کَڑان یا بنٛگہٕ چٮ۪وان یا یہِ کران۔ وجہ کیٛاہ چھُ؟ وجہ چھُ ذہنی انتشار۔ ییٚمہِ ساتہٕ أسۍ بَچَس چھِ سکوٗل ترٛاوان، اگر کَپرَس 1.5 میٖٹر ہٮ۪مو، سٲرسٕے بازرَس ژھانٛڈو، سٕژ کُس چھُ اَصٕل، پَتہٕ دِمو کَپر تٔمِس۔ بَچَس چھِنہٕ دِوان سکوٗل، اَتہِ چھِنہٕ وٕچھان اَتہِ کیٛاہ پَرناوان چھِ، ماسٹر کُس چھُ اَتہِ، اَتہِ کیٛاہ اخلٲقی تربیت، یہِ چھِنہٕ وٕچھان کینٛہہ۔ یہِ چھُ یِہوٚے کہِ وحدتِ فکر، مرکزی خیال زندگی ہُنٛد چھُ روومُت اَسہِ، یا چھُ ترٛوومُت، نَتہٕ چھُکھ اَتہِ موٗرِتھ نیوٗمُت۔ ژوٗرِم صوٗرت آسہِ نہٕ مُمکِن کینٛہہ۔ وۄنۍ ییٚمہِ ساتہٕ زَن أسۍ اوٚتَتھ واتان کہِ یُس ہسا یہِ دور چھُ، أزیُک دور، أزکہِ دورُک اِنسان، أزکہِ دور کِس اِنسانَس تہٕ آز برونٛہہ 400 ؤری، 500 ؤری کِس دور کِس اِنسانَس چھِ واریاہ فرق۔ فرق چھِ یہِ کہِ یِم زَن الحاد پھٔہلاوَن وٲلۍ نظریہ وٕنکیٚنَس زٔمیٖنَس پٮ۪ٹھ پنٛجہِ دِتھ چھِ، تِم ٲسۍ نہٕ تِمَن تہِ موٗجوٗد۔ مےٚ ووٚن اَکہِ دۄہ، بہٕ اوسُس کوٹ کران کیٛاہ تام، پَتہٕ آو اکھ اکھ، ییٚمِس اِنسانَس بناوَٹھ آسہِ آمٕژ، سُہ چھُ پَتہٕ یہِ ہسا یہِ نٲیِدَس تہِ گژھان دَنٛدَس علاج کرنہِ۔ تٔمۍ دوٚپ، دوٚپُن، تَلہٕ حظ گژھ ژٕ خۄدایَس کُن، حضرت عمر فاروقَن عدل اکھ کر تہٕ۔ اچھا، یہِ چھِ واریاہ بوٚڑ کَتھا۔ مےٚ سُہ چھا فِکرِ تران، ژٕ وَنان کیٛاہ چھُکھ؟ دوٚپُن، کیٛازِ؟ مےٚ دوٚپُس، اگر حضرت عمر فاروقَن عدل کران، مےٚ دوٚپُس، اگر حضرت عمر فاروق تہٕ بلا تشبیہ یَتھ کُرسی پٮ۪ٹھ بیٚہناوُن، دوٚیمہِ دۄہ دِژ استعفیٰ۔ نہ چھُ مُدعی پوٚز، نہ چھُ مُطالبہٕ پوٚز، نہ چھُ گواہ پوٚز، نہ چھُ ؤکیٖل زٕ تہٕ زٕ ژور وَنان، سُہ چھُ زٕ تہٕ زٕ پانٛژھ یا ترٛےٚ وَنان۔ سُہ دَپہِ نا، مےٚ بہٕ وَنہٕ بَلاے، ییٚتہِ کیٛاہ حدت چلہِ؟ نظام مصطفیٰ یہاں کیا چلے، چھِنہ وَنان، مطلب، اَسہِ لَچھَن منٛز لۄکُٹ قۭمَتھ چھُنہٕ۔ نظام مصطفیٰ یہاں کیا چلے گا؟ وَننَس منٛز چھُ بَڑٕ سہل، زیادٕ حٲب گَر۔ مگر اگر وٕنکیٚنَس آز دۄہ شامہٕ مانان گژھِ، 12 بجہِ، 4 بجہِ گژھِ نظام مصطفیٰ کٔشیٖرِ منٛز قٲیِم۔ 24 گٲنٛٹہٕ پگاہ 4 بجے تام آسہِ نصف کٔشیٖر فایٹَس منٛز۔ نظام مصطفیٰ ما چھُ تماشہٕ کٲشِر، یہِ چھُ ڈِسپلن۔ یہِ چھُ پَنُن پان وابستہٕ، حوالہٕ کران، سرنڈر۔ اسلام، لفظی مطلب اسلام کیٛاہ چھُ؟ پَنُن پان سرنڈر کرُن، پَنٕنۍ شخصیت، پَنٕنۍ عقل، پَنُن تگن سرنڈر کران۔ پتہٕ سرنڈر کٔرِتھ، یہِ نہٕ وَنُن کہِ پتہٕ، یعنی بہٕ گوس جذبات منٛز، وَن خۄدایا، کیٛاہ چھُ سُہ، یعنی فنا فی اللہ، تہِ چھُنہٕ کَرُن۔ تہِ چھَنہٕ کَرُن۔ حالانکہِ مُسلمان عٲلمَن ہُنٛد، مُسلمان صوٗفیَن ہُنٛد بوٚڑ بارٕ طبقہٕ اَکھ چھُ، یِم زَن اَتھ پٮ۪ٹھ کینٛہہ چھِ خلوٗص سان یقیٖن تھاوان، کینٛہہ زَن چھِ پونٛسہٕ دِتھ وَنناوان، یِم زَن وٕنکیٚنَس اِسلام کِس کھلَس منٛز نقب یِوان چھِ دِنہٕ۔ اَکھ گوٚو فرنٹل، بیٛاکھ گوٚو مثلاً گژھان اَتھ أسۍ تو اَپٲری اللہ رسول اللہ ؤنتھٕے أسۍ تو اَتھ اَندَر یُس زَن گیٹ پاس اَتھَس منٛز آسہِ۔ پَتہٕ أنٛدرٕ کیٛاہ کَرو، سُہ چھُ پَتہٕ پَنٕنۍ مرضی۔ أنٛدرٕ چھُنہٕ تِمَن تہِ آسان کَرُن کینٛہہ، یہِ زَن اِسلام تہٕ یعنی خۄدا تہٕ رسوٗل سُنٛد وَنُن چھُ۔ بہرحال، وۄنۍ چھِ أسۍ أزکِس دورَس منٛز وَسان۔ آز چھُ رٕتھۍ پٲٹھۍ نِمو أسۍ یِم سٲری جلسہٕ چھُ بَڑٕ مُبارک کہِ تۄہہِ چھُو یہِ مجلس سجاونُک خیال آمُت۔ بلکہِ ووٚن مےٚ کہِ یِم یِژھ مجلس گژھن پرٛٮ۪تھ جایہِ بار بار کرٕنۍ۔ اَسہِ چھِ واریاہ زیادٕ ضروٗرت یِمن مجلسن۔ تِکیٛازِ اَکھ چھُ ماہِ مُبارک چھُ، بیٚیہِ چھُ وقتُک تقاضہٕ تہِ، بیٚیہِ چھُ پننہِ وجوٗدُک تقاضہٕ تہِ، یا مجھے ہم کنار کر یا درکنار۔ تَمیُک تقاضہٕ تہِ چھُ کہِ یِم مجلس گژھن گژھٕنۍ۔ مجلسو نٮ۪بر زن وٕچھو أسۍ، یہِ کُس اِنسان چھُ، کُس مُسلمان چھُ، ییٚمِس نہٕ اکھ حرف تہِ پتہ چھُ، ییٚمِس نہٕ یہِ پتہ چھِ کہِ اَپُز گژھِ نہٕ وَنُن؟ کَس چھَنہٕ پتہ؟ ییٚمِس نہٕ یہِ پتہ چھِ کہِ نیک نیتی گژھِ کَرٕنۍ، بد نیتی گژھِ نہٕ کَرٕنۍ۔ ییٚمِس نہٕ یہِ پتہ چھُ کہِ حق گژھِ تھاوُن، ناحق گژھِ نہٕ رَٹُن، غصب گژھِ نہٕ کَرُن، یہِ کَس چھَنہٕ پتہ؟ اَتھ چھُنہٕ کانٛہہ سیمینار بکار، نہ چھُ کانٛہہ اَتھ بحث مباحثہ بکار۔ کیٛازِ کینٛہہ چیٖز چھِ تِمہٕ یِم زَن اِنسانَس وجوٗدیت، حضوٗری علم یَتھ وَنان چھِ۔ أکِس اِنسانَس چھِ ییٚلہِ پیش یِوان، أمِس چھِ پتہ أمِس چھِ پیش یِوان، أمِس چھُنہٕ ضروٗری أمِس گژھن أسۍ ڈاکٹر وَنٕنۍ، پتہٕ بحث مباحثہ کَرٕنۍ۔ أمِس چھُ بحثہٕ بغٲر ڈاکٹر بغٲر پتہ، یہِ چھُ حضوٗری علم، وجدٲنی علم، یہِ چھُ أمۍ سُنٛد وجوٗد تقاضہٕ کران۔ یِتھَے کٔنۍ چھُ دُنیاہُک کانٛہہ تہِ مذہب، کُنہِ تہِ جمٲژ ہُنٛد، کُنہِ ٹولہِ ہُنٛد مذہب، کُنہِ جایہِ چھُنہٕ یہِ لیکھِتھ کہِ نبی سُنٛد حق گژھِ کھیوٚن، اَپُز گژھِ وَنُن، بددیانتی گژھِ کَرٕنۍ۔ یہِ چھُنہٕ کُنہِ، یہِ چھُ اَسہِ ساروٕے پتہ۔ پتہٕ ترٛٲیتو نظر دٔچھِنۍ کھووُر، گۄڈٕ پانَس پٮ۪ٹھ، پتہٕ پننِس گرس پٮ۪ٹھ، پتہٕ پننِس سماجس پٮ۪ٹھ۔ کۭتیٛاہ چھِ تِم، یِم پوٚز چھِ وَنان، تِتھٕ کٔنۍ تَمہِ ساتہٕ یَتھ منٛز تِمن خطرٕ چھُ باسان، خبر زخم واتہِ۔ کۭتیٛاہ چھِ تِم؟ ہارڈلی وَنہِ بلکہِ نہٕ بعض اوقات تِتہِ کینٛہہ۔ اچھا، پتہٕ چھُ غصب، کٲنٛسہِ ہُنٛد، بیٚیہِ سُنٛد حق، بیٚیہِ سُنٛد حق رَٹُن۔ یہِ تہِ چھُ ساروٕے پتہ، نہ سا یہِ چھُ ناجٲیز۔ مگر کۭتیٛاہ چھِ تِم، یِمن زن بیٚیہِ سُنٛد حق کھٮ۪نُک موقعہٕ چھُ، طاقت چھُ، مگر کھٮ۪وان چھِنہٕ کینٛہہ۔ حق کھٮ۪نہٕ نِش پرہیز اجتناب گوٚو تیٚلہِ، ییٚلہِ تٔمِس نرِ منٛز طاقت آسہِ کٲنٛسہِ ہُنٛد حق کھٮ۪نُک۔ اکھ اِنسان چھُ پونٛسہٕ شراب چٮ۪وان، بیٛاکھ چھُ وَنان، "بہٕ چھُس شراب اَنان"، أمِس چھَنہٕ رۄپَے تہِ چَندَس کینٛہہ۔ ییٖتِس کالَس نہٕ أمِس رۄپیہِ چَندٕ بٔرِتھ آسہِ، أمِس رسٲیی آسہِ یہِ ہسا یہِ شراب حٲصِل کرنَس تام، تیٖتِس کالَس أمۍ سُنٛد یہِ وَنُن کہِ نہ سا بہٕ چَمہٕ نہٕ شراب، یہِ چھُ غلط۔ اَسہِ چھِ یِم غلطی بار بار، بار بار گژھان۔ کیٛازِ چھِ گژھان؟ مےٚ نِش چھِ رَژھنا اَکھ وضاحت اَکھ۔ سُہ چھُ یہِ کہِ أسۍ چھِ پننہِ اسلامُک، ایٖمانُک اعلان کران، یہِ ؤنِتھ کہِ لا الہ الا اللہ محمد رسول اللہ۔ مولوی صٲب، یہِ چھِ أسۍ وَنان۔ وَنُن کیٛاہ چھُ خۄدایَس یا وَنَن وٲلِس پیغمبر صٲبَس؟ وَنُن چھُ یہِ کہِ خۄدا ہسا چھُ تہٕ کُنُے چھُ۔ محمد صلی اللہ علیہ وسلم چھِ تٔمۍ سٕنٛدۍ رسوٗل۔ یُتُے چھا وَنُن؟ وَننہٕ کِتھ پٲٹھۍ آو؟ لا الہ پٮ۪ٹھ گوٚو شروٗع، حالانکہ یہِ تہِ ہیٚکہِ ؤنِتھ اللہ الا اللہ محمد رسول اللہ۔ لا الہ معنوی حساب، کتھ وننہٕ حساب اوس لا الہ ونُن شاید ضروٗری کینٛہہ سانہِ اَتھٕ، أسۍ چھِ کم پہن، مگر شروٗع گوٚو لا الہ پٮ۪ٹھ۔ کتھ چھِ اقرارٕچ، شروٗع چھُ انکار پٮ۪ٹھ۔ کیٛازِ؟ اس لیے یُس زن میون یعنی اتھ پٮ۪ٹھ مطالعہ یا فہم چھُ، یُس زن مےٚ سمجھمُت چھُ کہِ ییٖتِس کالس نہٕ لا الہ آسہِ، الا اللہ چھُنہٕ مُمکِنٕے۔ کیٛاہ؟ ییٚمہِ ساتہٕ اِنسان پننہِ شعوٗرٕچ أچھ مٕژراوان چھُ، ییٚمہِ ساتہٕ اِنسان سونٛچُن ہٮ۪وان چھُ شروٗع کرُن، بہٕ کُس گوس، بہٕ کٔمۍ بنوونس، مےٚ کُس پالن ہار، مےٚ کُس رِزق دِوان۔ أدۍ آیہِ سرسری کتھ، اکھ چھُ ونان، نسا آفتاب، یِہوے چھُ گاش تہِ، یِہوے چھُ وۄپدان، تٔمِس سۭتۍ چھُ دٲلۍ پھوٚل زٮ۪وان تہِ، پتہٕ چھُ کُل کھسان، یِہوے چھُ خۄدا۔ بیٛاکھ چھُ ونان، نسا یہِ چھُ وزیٖر خوراک، اگر سُہ چٲنۍ دِنہٕ کینٛہہ تہٕ مےٚ کتہِ بنہِ؟ بیٛاکھ چھُ ونان، نسا یہِ چھُ فوڈ کارپوریشن آف انڈیا۔ پتہٕ چھُ ونان کہِ مےٚ کُس چھُ پالان؟ ہوا، اگر ہواہس ٹیکس آسہِ ہے، أسۍ آسہٕ ہو سٲری ٹیکسس تل غرق گٔمٕتۍ۔ چوٗنٛکہِ ہوا چھُ خۄدایَن پننِس پورٹفولیوَس منٛز تھوٚومُت، اس لیے چھُنہٕ اَتھ پٮ۪ٹھ ٹیکس ہٮ۪کان لٲگِتھ کِہیٖنۍ۔ وقت یِیہِ، تہِ تہِ گژھِ کوٗشِش، اَتھ پٮ۪ٹھ تہِ گژھِ کوٗشِش، برابر آسن ٹیکس لاگان۔ اچھا، ییٚمہِ ساتہٕ اِنسان سونٛچان چھُ، شروٗع کران چھُ، اکھ چھُ وَنان نسا آفتاب، بیٛاکھ چھُ وَنان مثلاً ہِندوٗ متس منٛز چھُ خۄدایَس ترٛٮ۪ن حِصن منٛز تقسیٖم کٔرِتھ۔ سُہ چھُ برہما، شِوا تہٕ وِشنو۔ پٲدٕ کرن وول، زِندٕ تھاون وول تہٕ مارن وول۔ مُسلمانن منٛز چھُ پٲدٕ کرن وول تہِ، زِندٕ تھاون وول تہِ، مارن وول تہِ، پکناون وول تہِ، یِہوٚے۔ یِم سارے خصلت چھِ أکسٕے منٛز۔ یِہوٚے چھُ توحیٖد۔ توحیٖدُک اعلان چھُ کرُن اقرار سۭتۍ۔ کتھ چھِ یِوان شروٗع کرنہٕ انکار سۭتۍ۔ تتھ چھُ مےٚ سمجھمُت وجہ یہِ، ییٖتِس کالس نہٕ اِنسان گۄڈٕ لا الہ ونہِ کِہیٖنۍ، نسا بادشاہ صٲبا، فرعون صٲبا، ژٕ تہِ چھُکھ نہٕ خۄدا کینٛہہ۔ تنازٕ کتھ پٮ۪ٹھ گوٚو؟ نسا ژٕ چھُکھ نہٕ خۄدا کینٛہہ۔ ہے، یہِ چھا ونان خۄدا چھُکھ کینٛہہ؟ جلالس گوٚو آدمی۔ اچھا، ییٖژ شدت، ییٖژ شدت اتھ نفرت کِس جذبس منٛز کہِ نسا دُنیاہس منٛز ییٖتٮ۪ن قٕسمن ہٕنٛز لٔکٕر چھِ، پرٛٮ۪تھ کُنہِ لٔکرِ منٛز أنِو اکھ اکھ کٔٹ۔ توپتہٕ زٲلِو علاوٕ، تاکہِ دُنیاہس منٛز گژھِ نہٕ کُنہِ قٕسمٕچہِ لٔکرِ یہِ شکایت روزٕنۍ کہِ ابراہیم زالنس منٛز آو نہٕ میون حصہٕ، میون یعنی مدد نِنہٕ کینٛہہ۔ نار زول، تیٚلہِ ٲسۍ توپن پٮ۪ٹھ لایان بٔڑۍ بٔڑۍ گولہٕ، منجیٖک۔ پیغمبر ووٚنُکھ منجیٖکہِ پٮ۪ٹھ۔ اچھا، أتھۍ منٛز چھِ ضمنن بیٛاکھ کَتھ۔ دَپان چھِ تذکرن منٛز چھُ آمُت، ژٔر اکھ ٲس نارٕ علاوٕ اوس آسمانس منٛز، یعنی یِم زَن منجیٖک چلاوَن وٲلۍ ٲسۍ، تِم تہِ ٲسۍ عٲنکھ مَتراوان پانَس۔ ژٔر اکھ ٲس پَکان اَکہِ اَندٕ یِوان، یہِ ٲس ژوٗنٛٹھِ منٛز اَنان آب، أمِس کوٗتاہ لَگہِ؟ اکھ قطرٕ، یہِ ٲس ترٛاوان اَتھ نارٕ علاوَس پٮ۪ٹھ، پَتہٕ ٲس نیران یَپٲرۍ۔ پَتہٕ ٲس گژھان بیٚیہِ، ٲس اَنان بیٛاکھ قطرٕ۔ أمِس پرٛژھُس، اَتھ یہِ چون یہِ قطرٕ کیٛاہ کَرِ؟ یہِ چھُ جہنم کھۄتہٕ زیادٕ نار، چون کیٛاہ کَرِ؟ دوٚپُن، مےٚ چھِ پَتہ، میٛانہِ اَمہِ اَکہِ قطرٕ سۭتۍ گژھِ نہٕ ژھٮ۪تہٕ۔ مگر مےٚ ہیٚیہِ نہٕ خۄدا حِساب اَتھ چیٖزَس کہِ نار ٲس دَزان، ژےٚ کیٛازِ کوٚرُتھ نہٕ ژھٮ۪تہٕ؟ تٔمِس چھِ پَتہ، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ کینٛہہ۔ البتہ یہِ پرٛژھن ضروٗر کہِ یہِ ژٕ کٔرِتھ ہٮ۪کہٕ ہا، یہِ کوٚرُتھا؟ اچھا، اَتہِ نَس چھُ پانَے زٕ سوال، اَسہِ چھا أمِس ژَرِ ہُنٛد یوت احساسِ ذِمہٕ دٲری؟ اگر أسۍ أمِس ژَرِ ہُنٛد یوت تہِ احساسِ ذِمہٕ دٲری چھُنہٕ، پَتہٕ کیٛاہ اشرف المخلوقات، کیٛاہ اشرف صٲب چھِ أسۍ؟